إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والسابقون الأولون من المهاجرين والأنصار، والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه وأعد لهم جنات تجري تحتها الأنهار خالدين فيها أبدا، ذلك الفوز العظيم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم آنس وحشتنا في قبورنا. اللهم ارحمنا وارحم أحوالنا. اللهم احفظنا واحفظ إيماننا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا. يا شافي الأمراض اشف أمراضنا، يا شافي الأمراض اشف أمراضنا، یا شافی الامراض اشف امراض الحاضرین الغائبین، یا مجیب الدعوات اجب دعواتنا، یا حلال المشکلات حل کل مشکلاتنا، یا حلیم یا کریم اشفنا، یا حلیم یا کریم اشفنا۔ اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اهدنا واهد أولادنا. اللهم اهدنا واهد أولادنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمین یا رب العالمین۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس تس رب العالمینس حق، یُس کائناتُک لا شریک خالق، لا شریک رزق رسان، لا شریک اولاد دِنہٕ وول، پتھر پیمتٮ۪ن تھوٚد تُلن وول، سانٮ۪ن مشکلاتن آسان کرن وول، اسہِ گۄناہ گارن مغفرت کرن وول، حضرت اللہ جل جلالہ جل شانہ۔ یہِ لفظ اللہ، یہِ چھُ تیوٗتاہ وسیع المعنی، یِتھ پٲٹھۍ مےٚ عرض کوٚرمُت، اسماء حسنیٰ ہن اندر چھِ 99 اسماء گرامی رب العالمین سٕنٛدۍ۔ تِمن 99 یِم معنی تہٕ مفہوم تہٕ یِم تفسیر چھِ، سُہ سورُے معنی چھُ لفظ اللہ۔ یوت چھُ اتھ اسم گرامی یس رب العالمین سٕنٛدِس وسعت، یعنی کائناتُک خالق تہٕ مالک، اولینن تہٕ آخرینن ہُنٛد خالق، مالک، رزق رسان، انبیاء کرامن رزق رسان، مشکل کشا، فریاد رس، انبیاء کرامن تہِ یٲری کرن وول، صحابہ کبارن، بزرگان دینن، اولیاء کاملینن ہُنٛد تہِ مشکل کشا، فریاد رس، حضرت اللہ جل جلالہ جل شانہ۔ یِتھ پٲٹھۍ سورہ بقرہ آیت نمبر 285، آمن الرسول بما انزل الیہ من ربہ والمؤمنون۔ سٲری انبیاء کرام، سٲری رسول چھِ تتھ پٮ۪ٹھ ایمان انان، تٔتھۍ وتہِ پٮ۪ٹھ گامزن، یہِ تِمن نٲزِل اوس کران حضرت اللہ جل جلالہ جل شانہ۔ مومنو تہِ روٚٹ ہدایت، صحابہ کبارو تہِ روٚٹ ہدایت۔ از حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ تِمن ہدایت کوٚر رب العالمینن، تتھ أنِو ایمان، تتھ کٔرِو پژھ، تہِ مٲنِو یہِ نٲزِل کرن رب العالمین وحی جلی یا وحی خفی۔ قرآن مجید کٮ۪ن الفاظن اندر یا احادیث صحیحن اندر، سنت مبارکن اندر رب العالمین حضرت رسول کریمس صلی اللہ علیہ وسلم، وملائکتہ وکتبہ ورسلہ، تمام اہل ایمان یہِ تہِ تھاون یقین زِ اللہ تعالیٰ سٕنٛدۍ ملائکین مقربین، تِم تہِ چھِ ہدایت لبان، تِم تہِ چھِ پیروی کران تمِچ، یہِ تِمن بیان کران، یہِ تِمن حکم کران رب العالمین۔ اہل ایمان تہِ چھِ تِمن کتابن ایمان انان، سارنٕے انبیاء کرامن، نبین، رسولن ایمان انان۔ لا نفرق بین احد من رسلہم۔ یتھ چیزس اندر چھُنہٕ کانٛہہ اختلاف، فرق زِ سٲری انبیاء کرام، سٲری رسول پیغمبر چھِ برگزیدٕ در دربارِ حضرت اللہ جل جلالہ۔ البتہ ولقد فضلنا بعض النبیین علی بعض وفضل اللہ علیک کبیرا۔ بعض انبیاء کرامن دیُت فضیلت بیٚین مقابل رب العالمینن، مگر سارنٕے مقابل دیُتن فضیلت حضرت رسول کریمس صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ بیٚیہِ جایہِ برونٛٹھ کُن فرماوان اللہ تعالیٰ سورہ نساءس اندر 136 آیت، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ اتھ پٮ۪ٹھ چھِ زٕ ترٛےٚ خطبہٕ پٔرمٕتۍ تہِ اکہِ دۄہ۔ اے ایمان والیو، ایمان أنِو رب العالمینس۔ تِمو ہے گۄڈے ایمان اوٚنمُت۔ مُخٲطِب تہِ رب العالمین تِمنٕے ییٚمہِ لفظہٕ سۭتۍ، یا ایھا الذین آمنوا، مگر تاکیدن تہٕ مکررن امِچ اہمیت، آمنوا باللہ ورسولہ، یعنی عملہِ اندر أنِو تہِ۔ یتھ تۄہہِ ایمان اوٚنوٕ، رب العالمین سُنٛد عقیدہ توحید، منصب رسالت، والکتاب الذی انزل من قبل، تِمن سارنٕے کتابن یِم قرآن مجید برونٛٹھ نٲزِل گٔے، ومن یکفر باللہ، یُس رب العالمین سٕنٛدٮ۪ن ذات و صفاتن انکار کرِ، رب العالمینس انکار کرِ، وملائکتہ، تہنٛدٮ۪ن ملائکن انکار کرِ، تِہنٛدِس وجودس انکار کرِ، ورسلہ، انبیاء کرامن رسولن انکار کرِ، والیوم الآخر، یا انکار کرِ قیامت کِس دۄہس، فقد ضل ضلالا بعیدا، سُہ گوٚو ننہِ گمرٲہی اندر، سُہ گوٚو ننہِ گمرٲہی اندر۔ بیٚیِس جایہِ سورہ حجس اندر ستہٕ تِم آیت بیان کرن رب العالمین۔ کیٛاہ فرماوان اللہ تعالیٰ؟ الم تعلم ان اللہ یعلم ما فی السماوات والارض۔ کیٛاہ حض تُہۍ چھِو نا یہِ زانان؟ تۄہہِ چھا یہِ معلوم؟ تۄہہِ چھا یہِ خبر؟ بے شک رب العالمین چھُ تہِ سورُے زانان، یہِ آسمانن تہٕ زٔمیٖنن اندر۔ ان ذالک فی کتاب، ان ذالک فی کتاب، یہِ چھُ موجود اللہ تعالیٰ سٕنٛزِ کتابہِ اندر، اللہ تعالیٰ سٕنٛدِس علمس اندر۔ ان ذالک علی اللہ یسیر، اور یہِ زانُن، امیُک علم آسُن، یہِ چھُ اللہ تعالیٰ ہس نِش سٮ۪ٹھاہ آسان۔ أتھۍ عقیدس آبیٲری کرنہٕ خٲطرٕ آیہِ سٲری حضرات انبیاء کرام علیہم الصلوۃ والسلام۔ أتھۍ عقیدس، أتھۍ منہجس کٔر آبیٲری صحابہ کبارو یتھ امتس اندر تہِ۔ اور یِمو لوٗکو قرون اولیٰ ہس اندر یہِ دعوت روٚٹ رسول کریمس نِش صلی اللہ علیہ وآلہ وسلم، یِمن أسۍ صحابۃ الکبار چھِ ونان، تِم گٔے یتھ دُنیاہس اندر تہِ کامیاب، آخرتس اندر چھِ کامیٲبی ہٕنٛز گارنٹی تِمن۔ اکھ گوٚو اُمید چھِ، نہ گارنٹی چھِ تِمن صحابہ کبارن، ابو بکر صدیق رضی اللہ تعالیٰ عنہس پٮ۪ٹھ۔ ٲخری صحابیس تام، ییٚمِس ناو اوس اسمِ گرامی ابو طفیل رضی اللہ تعالیٰ عنہ۔ البتہ صحابن اندر تہِ چھِو تُہۍ بوزان منصب، پنٕنۍ پنٕنۍ درجہِ، گۄڈٕ ایمان انن وٲلۍ، چار یارِ باصفا، خلفائے راشدین، عشرہ مبشرہ، ہجرتس اندر گۄڈٕ گژھن وٲلۍ، یا مہاجرین، انصار، پنٕنۍ پنٕنۍ درجہِ، فتح مکہس اندر شٲمِل سپدن وٲلۍ، ٲخرس پٮ۪ٹھ ایمان انن وٲلۍ، حنینس اندر شٲمِل سپدن وٲلۍ۔ احادیث مبارکن ہٕنٛدِس بُنیادس اندر چھِ صحابہ کبارن تہِ پنُن پنُن فضیلت، اور یہِ فضیلت چھُ تِمن صرف تہٕ صرف ییٚمہِ موٗجوٗب تِمو کٔر صحیح تابعدٲری حضرت رسول کریم سٕنٛز صلی اللہ علیہ وسلم، حتیٰ کہ پنٕنۍ زُو تام کٔرِکھ قۄربان، پنُن عیال کوٚرُکھ قۄربان، وطن کوٚرُکھ قۄربان، مال و دولت کوٚرُکھ قۄربان، مگر ہرگز ہرگز دِتُکھ نہٕ آنچ یِنہٕ، کٔرٕکھ نہٕ کانٛہہ اشارتن یا کنایتن سۄ کٲم یتھ اندر نافرمٲنی ہُنٛد شایبہٕ آسہِ، اظہارُک ذرہ بر خیال، انکارُک ذرہ بر خیال آسہِ۔ اور یِمنٕے صحابہ کبارن گوٚو رٲضی حضرت اللہ جل جلالہ جل شانہ۔ ماہ محرم 1447 ہجریُک آغاز، آز نَیہِ ؤریُک آغاز، اسلٲمی سنُک آغاز۔ مگر سۭتۍ اَسہِ یہِ تہِ غور کرُن، سانہِ زندگی ہُنٛد بیٛاکھ ؤری مۄکلیو راتھ۔ یۄس زندگی سانہِ خٲطرٕ مقرر کٔرمٕژ اللہ تعالیٰ ہن، بیٛاکھ ؤری درٛاو۔ عقل چھِ ونان، جنڈٕ کھالنہٕ بجایہِ کرہاو أسۍ غور، تدبر، فکر۔ اتھ پٔتمِس ؤریس اندر ہم نے کیا کھویا، کیا پایا؟ دُنیا کوتاہ کموو پٔتمِس ؤریس اندر؟ آخرت چہِ کامہِ کۭژاہ کرِ پٔتمِس ؤریس اندر؟ خدا کوتاہ کوٚر رٲضی، رۄب کوتاہ کوٚر رٲضی پٔتمِس ؤریس اندر؟ کتٮ۪ن کتٮ۪ن گٔے نافرمٲنی؟ کتٮ۪ن کتٮ۪ن کٔر کوٗشش سنت مبارکن پٮ۪ٹھ عمل کرنہٕ سۭتۍ رضامندی حٲصِل کرٕنۍ حضرت رسول کریم سٕنٛز صلی اللہ علیہ وسلم؟ فرٲیضن چھُنہٕ کٲنٛسہِ انکار، سنتن ہٕنٛز چھِ اہمیت۔ قرآن مجید یی نہٕ توٚتتھ تام سمجھ، یوٚتتھ تام نہٕ أسۍ سنت مبارکہ کہِ چشمہٕ سۭتۍ، احادیث صحیحن ہٕنٛدیو گاشہِ قرآن مجیدُک مطالعہ کرو۔ کل امتی یدخلون الجنۃ الا من ابیٰ۔ مشہوٗر حدیث بخاری شریف، میون سورُے اُمت گژھِ جنتس الا من ابیٰ، البتہ ییٚمۍ مےٚ انکار کوٚر۔ قیل ومن ابیٰ یا رسول اللہ صلی اللہ علیہ وسلم، کُس نادان آسہِ یُس انکار کرِ؟ من اطاعنی دخل الجنۃ، ییٚمۍ میون اطاعت کوٚر پرٛٮ۪تھ معاملس اندر، عقیدس اندر، نمازِ اندر، روزن اندر، حجس اندر، جہادس اندر، صدقات و خیراتس اندر، مساجدن ہٕنٛدِس تعمیٖرس اندر، مدارس چلاونس اندر، دعوت دینس اندر، خاندرس اندر، تعزیتس اندر، سیاستس اندر، بیٚین معاملاتن اندر، کُنہِ جایہِ چھنہٕ کمی پیشی۔ اوے چھُ حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ تہِ فرماوان فتوح الغیبس اندر، اتباع کٔرِو تِہُنٛد اصلاً و فرعاً۔ لفظ چھُ تتٮ۪ن اصلاً و فرعاً، اصوٗلن اندر تہِ، یِمن تُہۍ فروعات چھِو ونان، تِمن اندر تہِ کٔرِو اتباع حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ وضوٗ کرنہٕ وِزِ مسواک کرُن سنت۔ اگرچہِ اکثر اتھ پٮ۪ٹھ عمل چھِنہٕ کران۔ مےٚ تہِ کوٚر نہٕ آز۔ امہِ سۭتۍ گٔے نہٕ أسۍ نعوذ باللہ غیر مسلم کینٛہہ، مگر اگر کرہو زینہو، اگر عمل کرہو زینہو، خاص کر تِمن سنتن یِم لوٗکو مٔشرٲومٕتۍ آسن یا یِمن لوٗکھ رد بد ونان آسن، سنتن ہٕنٛز چھِ پنٕنۍ اہمیت۔ سنتن ہٕنٛز یتھ نشٲنی جنتن ہٕنٛز وتھ چھِ سۄے۔ کُس حض کرِ انکار؟ من اطاعنی دخل الجنۃ ومن ابیٰ فمن عصانی۔ ییٚمۍ مےٚ انکار کوٚر، تِمن انکار کرُن گوٚو تِہنٛدِس انکارس، تِہنٛدِس سنتن انکار کرُن، رسالتس انکار کرُن، سنتن انکار کرُن۔ سُہ چھُ کھوورِس طرفس اندر۔ یا من احب سنتی فقد احبنی، ییٚمۍ میٲنۍ سنت تھٲے ٹٲٹھۍ، تٔمۍ تھووُس بہٕ ٹوٹھ۔ ومن احبنی، ییٚمۍ بہٕ تھووُس ٹوٹھ، کان معی فی الجنۃ، انگشت مبارک تُلِکھ تھوٚد، سُہ آسہِ یوٗت نزدیٖک حضرت رسول کریٖمس صلی اللہ علیہ وسلم۔ البتہ حلال و حرامُک تمیٖز، عقیٖدس سۭتۍ نہٕ کمپرومائز۔ بہٕ وَنہٕ نہٕ نٮ۪مازِ منٛزٕے یوت چھِ سنت، خاندرس اندر تہِ چھِ، تعزیتس اندر تہِ چھِ، تجارتس اندر تہِ چھِ، ہمسایہِ دٲری اندر تہِ چھِ، رشتہٕ دٲری اندر چھِ، مگر سنتن چھُ پنُن اکھ مقام۔ مگر بدقسمتی، اوترٕ ٲس 25مہِ تٲریٖخ اکھ مجلس اکھ، أکۍ ذمہٕ دار شخصن چھوڑ مسلہٕ اہل علمن۔ مےٚ چھُ تِہنٛدِ منصبُک احترام، ادب۔ ضروٗرت اوس نہٕ مسلہٕ چھوڑنُک۔ کانٛہہ چھُنہٕ اَسہِ منٛز تہِ مسلہٕ تُلنٕے وۄنۍ۔ ہاں، ییٚلہِ کانٛہہ تُلہِ، تیٚلہِ چھِ أسۍ جواب دِنہٕ خٲطرٕ مجبوٗر گژھان۔ نتہٕ وُچھ نہٕ مےٚ کانٛہہ ؤتھتن کانٛہہ تھوٚد ییٚتٮ۪ن مجلسہِ اندر، یتھ مسجد اندر ؤنۍتن پٔتمٮ۪ن 10 ؤرین منٛز کیٛاہ آسہِ مےٚ زانٛہہ رفع دینس پٮ۪ٹھ منٛز خطبہٕ پوٚرمُت، آمینی بالجہرس پٮ۪ٹھ کانٛہہ خطبہٕ پوٚرمُت؟ ہرگز نہٕ۔ ہاں، اگر کانٛہہ انکار کرِ یا کینٛہہ ونہِ، تٔمِس آسہِ جواب ووٚنمُت تہٕ ونہوس تہِ انشاءاللہ۔ مگر بدقسمتی چھِ اکھ ذمہٕ دار منصبس پٮ۪ٹھ آسن وول شخص تُلہِ زور۔ جماعت اہل حدیث چھِ سۄ جماعت۔ اور بہٕ ونہٕ یی، یِم مسٲیل یِمن مجلسن اندر تُلٕنۍ تہٕ اہل حدیثن پھانٛس لاگٕنۍ، یہِ چھِ تاریخ نِش بے خبری، یہِ چھِ تاریخ اسلام نِش بے خبری، یہِ چھِ کٔشیٖرِ ہٕنٛدِ تاریخ نِش بے خبری۔ تہٕ بہٕ ونہٕ یہِ تہِ، یہِ چھِ سنتن ہٕنٛدِ اہمیت نِش بے خبری۔ جماعت اہل حدیث چھُنہٕ کُنہِ مٲدانس اندر زانٛہہ پتھ روٗدمُت۔ ملی مسٲیلن اندر چھِ أسۍ ملتس سۭتۍ۔ یِم مسلہٕ اجتمٲعی مسٲیل چھِ اہل اسلامن دُنیاہس اندر وٕنکٮ۪ن، یتھ مُلکس اندر وٕنکٮ۪ن، کٔشیٖرِ اندر وٕنکٮ۪ن یا بیٚین جاین، ملی مسٲیلن اندر چھُنہٕ زٕہٕے جماعت اہل حدیث دوٗر روٗدمُت۔ بہٕ کرٕ أمِس فاضل دوستس گُزٲرِش، تاریخ آزادی ہند کر حض مطالعہ، مولانا اسحاق بٹی صٲبُن۔ ییٚلہِ انگریز برصغیر منٛز کڑُن اوس، صرف بنگالس اندر آیہِ 90,000 اہل حدیث علماء پھاسہِ کھالنہٕ۔ صرف متحد بنگالس اندر آیہِ 90,000 علماء اہل حدیث پھاسہِ کوٗٹٕکۍ زینت بناونہٕ۔ تِم ٲسۍ نہٕ تمہِ ساتہٕ آمین بالجہر یا رفع الیدینُک مسلہٕ چُکاوان، ملی مسلہٕ اوس، اہل توحیدن ہُنٛد مسلہٕ اوس، کلمہ طیبہ کِس بُنیادس پٮ۪ٹھ زندگی گُزارن والٮ۪ن ہُنٛد مسلہٕ اوس، بلکہِ انسٲنیتُک مسلہٕ اوس۔ انسٲنیتُک مسلہٕ اوس، ہیٚنٛدٮ۪ن ہُنٛد مسلہٕ اوس، سِکھن ہُنٛد مسلہٕ اوس، مُسلمانن ہُنٛد مسلہٕ اوس، عیساین ہُنٛد مسلہٕ اوس۔ اسہِ دِیِو سا برصغیرس اندر پننِس پننِس مذہبس اندر روٗزِتھ، پننِس پننِس فکرس تہٕ عقیدس پٮ۪ٹھ دعوت دِنُک دِیِو سا اسہِ حق۔ اور انگریز برصغیر منٛز کڑنہٕ خٲطرٕ چھُ جماعت اہل حدیثُک زبردست رول روٗدمُت۔ شاہ اسماعیل شہید دہلوی رحمت اللہ علیہ، تسُنٛد قریب ترین ساتھی سید احمد بریلوی رحمت اللہ علیہ، تہٕ یِتھۍ یِتھۍ اگر بہٕ وۄنۍ اتھ پٮ۪ٹھ بولہٕ، تیٚلہِ پیٚیہِ مےٚ ؤریَس یِہوٚے مضموٗن پکناوُن۔ اگر بہٕ تۄہہِ وَنہٕ تاریخ اور تحریک اہل حدیث اور سٲنۍ کٔشیٖر، أسۍ چھِنہٕ ملی مسلو نِش زٕہٕنۍ غٲفِل روٗدمٕتۍ۔ ییٚمہِ ساتہٕ مولانا محمد نور الدین علیہ الرحمہ متحد علماہن ہُنٛد ایکشن کمیٹی ہُنٛد ییٚتہِ صدر اوس، 1965 اندر، 1931 کِس تحریکس اندر، ییٚلہِ مولانا مبارکی ریاسی جیلُک زینت بنیو، مولانا عبدالغنی شُپیانی رحمت اللہ علیہ، غلام نبی ہارون رحمت اللہ علیہ، مولوی صدرالدین رحمت اللہ علیہ، مولانا عبدالرحمن نوری رحمت اللہ علیہ، مولانا محمد بشیر شُپیانی رحمت اللہ علیہ۔ جماعت اہل حدیث چھُنہٕ ملی مسائلو نِش زٕہٕنۍ غٲفِل روٗدمُت، چاہے کٔشیٖرِ اندر، چاہے دُنیہکِس کُنہِ حصس اندر۔ نہ چھِ أسۍ یِم مسائل تُلان، مگر ییٚلہِ کانٛہہ تُلہِ، تیٚلہِ چھُ اَسہِ جان پٲٹھۍ تگان جواب دیُن، انشاءاللہ، مضبوٗط دلٲیلو سۭتۍ۔ ضروٗرتھٕے اوس نہٕ تتھ مجلسہِ اندر مسلہٕ تُلُن۔ تیٖتۍ مقرر آیہِ امہِ برونٛٹھ، کٲنٛسہِ تُل نہٕ یہِ مسلہٕ۔ مےٚ ووٚن ییٚمہِ مسجدِ ہُنٛد حال تۄہہِ پٔتمٮ۪ن 10 ؤرین ہُنٛد، بلکہِ امہِ کھۄتہٕ زیادٕ تہِ وَنہٕ۔ ہاں، اگر کانٛہہ کُنہِ ساتہٕ تُلہِ یہِ مسلہٕ، ملی مسائلن اندر چھُ جماعت اہل حدیث نہ صرف سۭتۍ روٗدمُت، بلکہِ کمانڈر سٕنٛز حیثیت کٔرمٕژ۔ ہمیشہِ ییٚمۍ جماعتن اہل اسلامن ہٕنٛز کلمہ طیبہ کِس بنیادس پٮ۪ٹھ، الحمدللہ۔ مگر بدقسمتی سان زورٕ یِوان تھوپنہٕ، ہے، یِمن مسائلن ہٕنٛز چھنہٕ ضروٗرت۔ أسۍ ہے چھِ باخبر، أسۍ چھِ الحمدللہ باخبر۔ کیٛاہ چھِ ضروٗرت وٕنکٮ۪ن عالمِ اسلامس اندر؟ أسۍ چھِ تمہِ نِش باخبر تہٕ أسۍ چھِ پنُن رول نِباوان، مگر کمپرومائز کرنہٕ خٲطرٕ چھِنہٕ تیار کینٛہہ۔ کُنہِ سنتس یِیہِ ہلکہٕ پن دِنہٕ، کُنہِ سنتس یِیَس نہٕ اہمیت دِنہٕ، سنتن چھِ پنٕنۍ اہمیت۔ اسہِ چھُنہٕ زٕہٕنۍ ووٚنمُت، ہے، یُس مسلمان بوے رفع یدین چھُنہٕ کران، سُہ کیٛاہ چھُنہٕ نعوذ باللہ مسلمان؟ یہِ چھُنہٕ زٕہٕنۍ ووٚنمُت۔ تٔمِس کیٛاہ چھَنہٕ نٮ۪ماز؟ یہِ چھُنہٕ زٕہٕنۍ ووٚنمُت۔ نہ چھُ وٕنکٮ۪ن یہِ، نہ ہیٚکہِ کُنہِ جایہِ ثبوٗت ٲسِتھ۔ سانہِ کُنہِ مسجد اندر کیٛاہ آسہِ کانٛہہ ژامُت، ییٚتہِ آسن ہتہٕ بٔدۍ تِم، یِم نہٕ یِمن سنتن پٮ۪ٹھ عمل کرن۔ وۄتھِن کانٛہہ تھوٚد، مےٚ ہسا ووٚنُکھ زانٛہہ، ییٚتہِ نیر نٮ۪بر، ژٕ چھُکھ نہٕ عمل کران۔ نہ، یہِ ہیٚکہِ نہٕ ٲسِتھ۔ اتھ بجایہِ چھُ الٹہٕ، اگر بیٚیِس جایہِ گژھِ کانٛہہ سنتس پٮ۪ٹھ عمل کرنہِ، تِہنٛدِ خٲطرٕ چھِ مسجد ہٕنٛدۍ دروازٕ بنٛد روٗدمٕتۍ۔ یہِ چھِ تاریخ گواہ، یہِ چھُ مقدمہٕ ہائی کورٹُک گواہ، یہِ چھُ ہائی کورٹُک مقدمہٕ گواہ۔ ییٚتہِ 21 اہل الحدیثن حکمِ کفر دِنہٕ اوس آمُت یِمنٕے چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ اور امہِ کھۄتہٕ افسوس چھُ ییٚمہِ کتھِ ہُنٛد، مجلس ہٕنٛدۍ فاضل دوستن کٔر نہٕ حق ادٲیی، تس توٚگ نہٕ جواب ونُن کینٛہہ۔ بہٕ اوسُس 12:30 تتہِ درٛامُت، مےٚ ٲس دعوت دِژمٕژ مولانا محمد نور الدین علیہ الرحمہ ہٕنٛدیو دۄیو فرزندو، محترم مولوی منظور صٲبن، عزیزم برادر شفاعت صٲبن، اتھ مجلس اندر یِنہٕ خٲطرٕ امہِ موٗجوٗب، یہِ تتٮ۪ن مےٚ بغٲر تہِ مقررو ووٚن کہِ آخرنی صٲب سا چھُ ساروی کھۄتہٕ زیادٕ روٗدمُت مولانا محمد نور الدینس سۭتۍ۔ یہِ ووٚن مےٚ بغٲر تتٮ۪ن مقررو، بلکہِ ییٚمہِ کِتابہِ ہٕنٛدِ حوالہٕ یہِ نشست ٲس، تمہِ کِتابہِ ہٕنٛدٮ۪ن اولین محققیٖنن اندر چھُس بٕے۔ 40 ؤری پٮ۪ٹھ ووت مےٚ ونان، ہے، یہِ کِتاب ہسا گٔژھ چھپٕنۍ، چھپے۔ کوٗشِش کرو نَیہِ جمعہ سا ییٚتہِ اویلیبل تھاونٕچ، انشاءاللہ۔ مگر عرض چھُم یُتُے، اہل حدیث حضرات کمپرومائز کرن نہٕ تِمن چیٖزن سۭتۍ، یِمن نہٕ دلیٖل آسہِ کتاب و سنت کہِ حوالہٕ۔ أسۍ چھِ داغدار اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم، بصدق و صفا توان گشت جامی غلام غلامانِ آلِ محمد، غلام غلامانِ آلِ محمد بود در جہاں ہر کسے را خیالی۔ دُنیاہس اندر چھُ پرٛٮ۪تھ کٲنٛسہِ پنُن مطمع نظر آسان، سیٲسی میدانس اندر، مذہبی میدانس اندر، تقلید کِس بُنیادس اندر، آبا و اجدادن ہٕنٛدِس پتہٕ پتہٕ پکنس اندر۔ بود در جہاں ہر کسے را خیالی، مگر مرا از ہمہ خوش خیالِ محمد۔ مرا از ہمہ خوش خیالِ محمد۔ اتھ معاملس اندر أسۍ کمپرومائز کرن وٲلۍ چھِنہٕ۔ بہرحال، بے شمار درود و سلام ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ مےٚ عرض کوٚر، ہجری سنُک آغاز تہِ تۄہہِ واریاہہِ لٹہِ بوٗزمُت، کربلا تہٕ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ حوالہٕ تہِ واریاہہِ لٹہِ بوٗزمُت۔ برونٛٹھ کُن بوزو بیٚیہِ انشاءاللہ۔ ضروٗرت چھِ یہِ تاریخ بوزٕنۍ، سمجھٕنۍ تہٕ عمل کرنُک توفیق منٛگُن رب العالمینس۔ مگر یِہوٚے محرم چھُ اَسہِ یاد پاوان زِ 27مہِ ذی الحج سپُد شہادت حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تسُنٛد چھُنہٕ ماتم مناونہِ کانٛہہ نیران، کانٛہہ چھُنہٕ اَمہِ دۄہ ترٛیش بٲگراونہِ نیران، کانٛہہ چھُنہٕ اَمہِ دۄہ جنڈٕ کھالنہِ نیران۔ یہِ چھُ دوٚیِم خلیفہ ثانی حضرت رسول کریم سُنٛد صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ 23 ہجری، 644 عیسوی، 27 ذی الحج، ییٚلہِ دُنیا منٛز شہادت نصیب سپُد امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد۔ اکھ گوٚو ناوا فاروق، فرق کرنے والا، بیٛاکھ گوٚو فاتح ایران، ایرانُک فاتح۔ ایران چھُ أمۍ صاحبن فتح کوٚرمُت، فاتح شام۔ بیٚیہِ یِن باقٕے ممٲلِک تہِ انشاءاللہ خطبس دوران یا بیٚیِس خطبس اندر کیٛاہ آسہِ رۄبس منظوٗر انشاءاللہ۔ اور یِمنٕے سارنٕے صحابن متعلق رب العالمینن سورہ توبس اندر آیت کٔرمٕژ نٲزِل، آیت نمبر 100۔ کیٛاہ چھُن فرمومُت؟ والسابقون الأولون من المهاجرين والأنصار۔ سابقون الاولون یُس چھُ، ییٚمہِ اُمتٕکۍ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن خطاباتن ہٕنٛدۍ مصداق مخاطبین، یِمنٕے چھِ ونان صحابہ کبار، یِمنٕے چھِ ونان سابقون الاولون۔ بیٚیہِ والذین اتبعوہم بإحسان رضی اللہ عنہم ورضوا عنہم۔ بیٚیہِ یِمو پیروی کٔر، اطاعت کٔر حضرت رسول کریم صلی اللہ علیہ وسلم، رضی اللہ عنہم، تِمن نِش چھُ رٲضی رب العالمین۔ ورضوا عنہ، تِم تہِ چھِ رٲضی رب العالمینس نِش۔ یِمن چھُ دوٚیِم خلیفہٕ یِمن اندر امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یسُنٛد اصلی ناو عمر، کنیت ابو حفص، اولاد اوسمُت ابو حفص، والد محترم سُنٛد ناو خطاب۔ والدہ محترمس متعلق آمُت کینٛژن تاریخن اندر حلیمہ، مگر بے پوٚر بیٚیِس جایہِ حنیمہ۔ والدہ محترم حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد ٲٹھمِس پُشتس اندر، یعنی مول گوٚو گۄڈٕنیُک پُشت، بٕڈبب گوٚو دوٚیِم، بَڑٕ بٕڈبب گوٚو ترٛیٚیِم۔ یِتھَے پٲٹھۍ ییٚلہِ ٲٹھمِس پُشتس اندر واتو، أمۍ سُنٛد نسب رلان با حضرت رسول کریم صلی اللہ علیہ وسلم، ییٚمِس متعلق آز تہِ اکھ جماعت رد بد ونان۔ راتھ اوس مےٚ اکھ یوٗٹیوٗبس پٮ۪ٹھ ہاوان نٮ۪برٕ کُس تام پاگلا، ییٚمۍ زبردست گنٛدٕ لفظ کٔرۍ استعمال حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚمِس متعلق مےٚ واریاہہِ لٹہِ چھُ عرض کوٚرمُت۔ برنارڈ شا ہیوٗ زبردست یہوٗدی متعصب، ییٚمۍ پننہِ کتابہِ اندر لیوٚکھ، اگر عمر روزہاو بیٚیہِ کینٛژن ؤرین زِندٕ، شاید آسہِ ہے نہٕ دُنیاہس اندر کفرُک نیب نشان کُنہِ جایہِ۔ أمۍ سٕے ردٕ بد ونُن، اوے زون مےٚ منٲسب اکھ خطبہٕ پرو أمِس متعلق۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ 3 ؤری تقریباً، یعنی دوٗن ترٛےٚ یا برابر، ٲسۍ یِم عمرِ مبارکس اندر کم حضرت رسول کریمس صلی اللہ علیہ وسلم۔ اکثر کٲم ٲس یِہِنٛز، یِمن اوس گرِ ووٗنٛٹہٕ کھیوٚل، یِمے ووٗنٛٹھ ٲسۍ دۄہس نِوان گاسہٕ کھیاونہِ، مگر پہلوٲنی ہُنٛد کرتب اوسُکھ زبردست شوق۔ مصری مورخ محمد حسین ہیکل چھُ لیکھان، مصری مورخ محمد حسین ہیکل چھُ لیکھان زِ عکاظہ کِس بازارس اندر، بازارِ عکاظہ، تتہِ اوس انعام میلیومُت پہلوٲنی ہُنٛد حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ آس، ییٚمِس امہِ ساتہٕ عمر ٲسۍ ونان۔ پہلوٲنی اندر ٲسۍ أمۍ کرتب تِم ہٲومٕتۍ زِ اتہِ میلیو أمِس انعام۔ 27 وُہُر اوس تمہِ ساتہٕ، ییٚلہِ نبوتُک اعلان کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن، یا ایھا الناس قولوا لا الہ الا اللہ۔ توحیدٕچ کرٛیکھ، توحیدُک نعرٕ ییٚلہِ بُلند کوٚر مکہ کِس سرزمینس اندر حضرت رسول کریمن صلی اللہ علیہ وسلمن، یہِ آواز ٲس سخت ناپسند عمرس، سخ ناپسند۔ برداشت أمِس گوٚو نہٕ بوزُن زِ معبوٗدِ برحق چھُ اکوے، یہِ لات، منات، ہبل، عزیٰ، نصر، ود، یعوث، یغوث، یِم کیٛاہ چھِ سٲری بیکار۔ یہِ گوٚو نہٕ برداشت بوزنس۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، اہنٛدِس گرس اندر ٲس کنیزہ اکھ، ییٚمِس ناو اوس لبینہ۔ یہِ بنے یہِ فاروق اعظمس برونٛٹھ مسلمان۔ یہِ بنے فاروق اعظمس برونٛٹھ مسلمان۔ أمۍ اوٚن ایمان کُنِس خۄدایس تہٕ حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم۔ أمِس اوس زبردست تکلیف واتناوان عمر رضی اللہ تعالیٰ عنہ۔ یہِ حال بوٗزِتھ وٕچھِتھ، حضرت عمر سٕنٛدۍ کرتب بوٗزِتھ، پہلوٲنی بوٗزِتھ، خاندٲنی بجر وٕچھِتھ تہٕ رۄبس ٲسۍ دعا کران حضرت رسول کریم صلی اللہ علیہ وسلم، اللہم أید الاسلام بأبی الحکم ابن ہشام او بعمر ابن الخطاب۔ دعا اوس منگان حضرت رسول کریم صلی اللہ علیہ وسلم، رۄبا، اسلامس کر تہٕ مدد، یا أنۍتن ایمان عمر بأبی الحکم۔ یہِ اوس ابو جہلس تہِ ناو عمر۔ ابو الحکم اوس تس کُنیت، ناو اوس تٔمِس تہِ عمرٕے۔ ابو جہل کوٚرہس پتہٕ ناو۔ دعا ٲسۍ کران، رۄبا، اسلامس کر تہٕ مدد، یا گوٚژھ یہِ ابو الحکم یعنی ابو جہل انُن ایمان، نتہٕ گوٚژھ انُن ایمان حضرت عمر رضی اللہ تعالیٰ عنہ ابن خطاب۔ دۄنوٕنی متعلق ٲسۍ یہِ دعا کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ مگر این سعادت بزورِ بازو نیست۔ کس گژھِ قبول؟ این سعادت بزورِ بازو نیست، تا نہ بخشد خدایِ بخشندہ۔ یہِ چھا پانس تام کٲنٛسہِ؟ تیٚلہِ کرِہن ابو طٲلبس ہدایت۔ این سعادت بزورِ بازو نیست، تا نہ بخشد خدایِ بخشندہ، بلکہ چھُ طبرانی کہِ حوالہٕ آمُت۔ مےٚ اوس نہٕ راتھ تام تہِ پتہ، کم علمی ہُنٛد چھُس اظہار کران۔ طبرانی اوسُس بہٕ اکثر ونان، حدیثن ہٕنٛز کتاب چھِ، مگر سیاق و سباق ٲسٕم نہٕ پتہ۔ کتاب پٔرٕم اوترٕ، الحمدللہ۔ طبری چھُ فلسطینس اندر اکھ جاے موجود، فلسطینس اندر۔ حالانکہ فلسطین چھِ ونان سوڈان، لبنان، فلسطین، اتھ سٲرسٕے چھِ ونان فلسطین، پتہٕ چھُ یہِ بٹیومُت۔ حدیثس اندر چھُ امہِ ساروٕے کھۄتہٕ ناو فلسطین، یہِ تہِ گژھِوٕ تۄہہِ باخبر آسُن۔ اتی چھُ طبریہ اکھ جاے، اتی چھُ درٛامُت محدث جلیل امام طبرانی رحمۃ اللہ علیہ، ییٚمۍ حدیثن ہٕنٛز اکھ عظیٖم تہٕ مستند کتاب چھِ ترتیٖب دِژمٕژ۔ امہِ کہِ حوالہٕ آمُت دعا۔ دعا ٲسۍ کران حضرت رسول کریم صلی اللہ علیہ وسلم، یا الہ العالمین۔ امہِ کہِ حوالہٕ آمُت یِم الفاظ، یا الہ العالمین، أید الاسلام بعمر ابن الخطاب۔ اتھ روایتس اندر آمُت، نسا عمر ابن خطاب سٕنٛدی خٲطرٕ ٲسۍ رب العالمینس دعا منگان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ اہنٛدِ خٲطرٕ۔ اوے ٲسۍ بعضے فرماوان، ییٚلہِ کانٛہہ حضرت عمرس متعلق کینٛہہ ونہِ ہے رضی اللہ تعالیٰ عنہ، فرماوان ٲسِس رسول کریم صلی اللہ علیہ وسلم، ہے یارا، طریٖقہٕ سانٕے ون، مےٚ چھُے مٔنٛگۍ مٔنٛگۍ ہیوٚتمُت عمر رب العالمینس۔ مےٚ چھُے مٔنٛگۍ مٔنٛگۍ ہیوٚتمُت عمر حضرت رب العالمینس جل جلالہ۔ کعبس ٲسۍ گژھان صُبحن شامن دین ابراہیمی کِس طریٖقس پٮ۪ٹھ عبادت کرنہٕ خٲطرٕ۔ بعضے ٲسۍ غور کران، فکر کران، تدبر تہٕ کران۔ تی چھُ تاریخ عمر ابن خطابس اندر لیکھِتھ۔ یہِ چھُ لیوٚکھمُت علامہ ابن جوزی رحمۃ اللہ علیہن۔ ابن جوزی رحمۃ اللہ علیہن چھِ اکھ کتاب لیٚچھمٕژ، ییٚمیُک ناو چھُ تاریخ عمر ابن الخطاب۔ دپان، اکہِ دۄہ ٲسۍ ژوٗرِ بِہِتھ کعبہٕ چہِ غلافہِ پٔتۍ کِنۍ، یعنی یِہُنٛد حال وٕچھان، یِمو تہِ مُسلمان گژھان ٲسۍ، گٔنٛزرٲمٕتۍ کٔژ تام مُسلمان، ابو بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ پانہٕ حضرت رسول کریم صلی اللہ علیہ وسلم، یِم کیٛاہ چھِ ییٚتہِ کران کعبہٕ کِس صحنس اندر، مطاف یتھ ونو؟ دپان، کعبہٕ چہِ غلافہِ پٔتۍ کِنۍ ٲسۍ ژوٗرِ بِہِتھ۔ اما اتہِ لٲج نماز حضرت رسول کریمن صلی اللہ علیہ وسلمن، یتھ اندر سورہ الحاقٕچ تلاوت لٲجِکھ کرٕنۍ۔ سورہ الحاقٕچ لٲجِکھ تلاوت کرٕنۍ۔ وٲتۍ سورہ حاقہٕ کِس 41مِس آیس اندر، وما هو بقول شاعر قليلا ما تؤمنون۔ معنی گوٚو، ہے، یہِ صاحب چھُو نہٕ شٲعر، البتہ تۄہہِ منٛز اکثر چھِنہٕ انان ایمان۔ یہِ چھِ تلاوتس اندر پران یہِ آیہِ حضرت رسول کریم، مگر پرن وول آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کلام یُس نٲزِل آسہِ عرشٕکۍ آگن کوٚرمُت، ڈائریکٹ یِہنٛدِس دِلہِ مُبارکس، سینہ بیکینس پٮ۪ٹھ، یِہوٚے آسن یِم پننہِ دہانہِ مُقدس دۄہراوان کعبہٕ کِس آنگنس اندر۔ بیٚین لفظن اندر ونو، ختم الرسل ہیں صحیفے ام الحساب ہیں، ختم الرسل ہیں شافع یوم الحساب ہیں، امی لقب ہے صاحب ام الکتاب ہے، امی لقب ہے صاحب ام الکتاب ہے۔ بظٲہِر نہٕ کٲنٛسہِ وۄستادس نِش پوٚرمُت۔ اَوَے چھُ یِہُنٛد اکھ لقب نبی الامی۔ یہِ چھُ أکِس دۄن جایَن قرآنِ مجیدس اندر استعمال گوٚمُت، مگر منصب یِہُنٛد، مگر تھزر یِہُنٛد، مگر بجر یِہُنٛد، مگر فضیلت یِہُنٛد۔ یِمو ییٚلہِ پوٚر نمازِ اندر، وما هو بقول شاعر قليلا ما تؤمنون۔ یہِ نسا چھُ شٲعرٕ سُنٛد کلام۔ البتہ بوزن والیو، تُہۍ چھِو نہٕ انان ایمان، تۄہہِ منٛز چھِ کمٕے انان ایمان۔ حضرت عمر دپان، مےٚ گوٚو دِلس اندر خیال، یِمو ییٚلہِ یہِ پوٚر، مےٚ دوٚپ، تیٚلہِ چھُ یہِ نوٚن جودگر، تیٚلہِ چھُ یہِ نوٚن جودگر۔ فرماوان، یِمو پوٚر دوٚیِم آیہِ، ولا بقول كاهن قليلا ما تذكرون۔ ہے، یہِ صاحب چھُو نہٕ جودگر، یہِ صاحب چھُو نہٕ جودگر، مگر تۄہہِ منٛز چھِ کمٕے یہِ نصیحت رٹنہٕ خٲطرٕ تیار۔ حضرت عمر دپان، وُچھ نا، کعبہٕ چہِ غلافہِ پٔتۍ کِنۍ بِہِتھ ژوٗرِ، یِہُنٛد حال وُچھان، ایمان چھُن نہٕ اوٚنمُت وُنہِ کینٛہہ۔ دپان، ییٚلہِ نہٕ یہِ چھُ جودگر، ییٚلہِ نہٕ یہِ چھُ شٲعر، تیٚلہِ یِوان کتہِ یہِ کلام؟ دپان، مےٚ آو دِلس اندر خیال، ہُم ٲسۍ امہِ ساتہٕ پران تنزیل من رب العالمین۔ یہِ کلام نٲزِل کرن وول چھُ حضرت اللہ جل جلالہ جل شانہ۔ عمر دپان، بہٕ چھُس سونٛچان، کلام ونان پانہٕ، مگر ذمہٕ کھاران رب العالمینس۔ کلام چھُس پنُن، مگر دپان، یہِ کوٚر مےٚ نٲزِل رب العالمینن۔ فرماوان، یِمو پوٚر آیت، ولو تقول علینا بعض الاقاویل۔ ہرگاہ یہِ صاحب پنُن ونہِ کلام، لُکن دپہِ، یہِ کوٚرُم نٲزِل رب العالمین، سُے گوٚو اپُز۔ تیٚلہِ کیٛاہ کرو أسۍ؟ رب العالمین دپان، لَأَخَذْنَا مِنْهُ بِالْيَمِينِ۔ بہٕ کرٕ گُزٲرِش جوانن تہِ تہٕ بُزرگن، تِمو اردو پوٚرمُت، کٲشُر پوٚرمُت، سورہ الحاقہ یہِ وٕچھزیو گرِ، پتہٕ پٔرۍزیو اتھ معنی، معنی ہٮ۪تھ تلاوتہٕ وِزِ۔ رٲنٛگٹ ہِش کھڑا۔ حضرت عمر دپان، مےٚ دوٚپ، کتھ چھُ کران پانہٕ، کلام چھُ ونان پنُن، بارِ کھاران رۄبس، یہِ ہسا ووٚنُم رب العالمینن۔ رۄب دِوان جواب، یِمو پوٚر آیت، ولو تقول علینا بعض الاقاویل۔ ہرگاہ یہِ تہِ کرِ، یہِ گوٚو تیٚلہِ اپُز۔ ہرگاہ یہِ اپُز ونہِ لوٗکن، نعوذ باللہ، یہِ چھُم رۄب سُنٛد کلام آسٮ۪س پنُن، لَأَخَذْنَا مِنْهُ بِالْيَمِينِ۔ دٔچھنہِ دستہِ مُبارکہٕ سۭتۍ رٹٮ۪س تیٚلہِ رب العالمین۔ رونٛگٹ ہیٚچھ کھڑس، رُمہٕ والن چھُ عرق کھڑا۔ یعنی یِم الفاظ کس متعلق؟ حضرت رسول کریمس متعلق صلی اللہ علیہ وسلم۔ ثم لقطعن منہ الوتین۔ ماشاء اللہ۔ رب العالمین دپان، ہرگاہ یہِ پننِس کلامس ونہِ، یہِ چھُ رۄب سُنٛد کلام، دٔچھنہِ اتھٕ رٹہون، پتہٕ کیٛاہ کرو؟ ماشاء اللہ۔ یِتھ پٲٹھۍ أسۍ کٲنٛسہِ بچس دپان، "ہے، کھش کرے، ہے، یہِ کیٛازِ کوٚرُتھ؟ یِتھ پٲٹھۍ کرے۔" مےٚ چھِنہٕ الفاظٕے دران، بہٕ کِتھ پٲٹھۍ سمجھاوہو تۄہہِ۔ پانہٕ تہِ وٕچھِو۔ رۄب دپان، ہرگاہ یہِ تہِ کرِ، دٔچھنہِ اتھٕ رٹہوکھ تیٚلہِ أسۍ، بیٚیہِ کرو یِہنٛزٕ شاہ رگہٕ شہلاوو۔ ماشاء اللہ۔ عبد چیزے عبدہ چیزے دیگرے۔ بندے، مگر بندے خاص۔ عبد چیزے عبدہ چیزے دیگرے، او سراپا انتظار و منتظرے۔ عمر کے رونگٹے کھڑے ہو گئے۔ ییٚلہِ اتھ تہِ بوٗزُن جواب قرآن کہِ آیہِ سۭتۍ، ہُم ٲسۍ تلاوت یہِ کران، تِمن چھَنہٕ پتہ عمر چھُ کُنہِ جایہِ بوزان، یہِ چھَنہٕ کٲنٛسی پتہ۔ سُہ اوس غلافہِ پٔتۍ کِنۍ بِہِتھ۔ عمر دپان، تیٚلہِ کیٛاہ؟ تیٚلہِ کیٛازِ نہٕ أسۍ مانان؟ ہُمو پوٚر آیے کریم، وَإِنَّهُ لَتَذْكِرَةٌ لِلْمُتَّقِينَ۔ یہِ قرآن مجید چھُ نصیحت، مگر تِہنٛدِ خٲطرٕ یِم اہلِ تقویٰ آسن، یِم امہِ نِش یہِ نصیحت کرن حٲصِل۔ حضرت عمر رضی اللہ تعالیٰ عنہ دپان، مےٚ ییٚلہِ یہِ کلام بوٗز، یِمو تہِ ییٚلہِ نٮ۪ماز سپدٲو، بہٕ درٛاس رٲستَے غلافہِ تلہٕ نٮ۪بر درٛاس، مگر وتہِ چھُس سونٛچان، مےٚ کوٚر أمۍ کلامن زبردست اثر۔ أمۍ کلامن ییٚلہِ یہِ کلام آسہِ ہے ازدانہِ محمد رسول اللہ، کلام تہِ رب العالمین سُنٛد، یہِ ما چھُ اساطیر الاولین۔ رۄب سُنٛد کلام ییٚلہِ آسہِ، امہِ پتہٕ ییٚلہِ پرن وول آسہِ سُہ صاحب، ییٚمِس پٮ۪ٹھ یہِ کلام گژھن نٲزِل۔ دپان، مےٚ دوٚپ، بڑٕ مُتٲثر گوس بہٕ، مگر سۭتی آم ذہن، نہ، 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 مٲلِس ماجہِ ہُنٛد دیٖن ترٛاو نہٕ کینٛہہ، آبا و اجدادن ہُنٛد دیٖن ترٛاو نہٕ کینٛہہ۔ ادٕ چھِ یِم پران، ادٕ ہو مولوی صٲبن آیت نمبر چھُو یہِ، ادٕ ووٚن تٔمۍ حدیث نمبر چھُو یہِ، ادٕ ووٚن تٔمۍ شیخ جیلانی فرماوان یہِ، بہٕ ترٛاوا بٕڈِ بب سُنٛد ونُن؟ سُہ اوس ییٖتہِ کالہٕ پٮ۪ٹھ ییٚتہِ مسجد شریفس اندر کمانڈ کران خُتمن، سُہ اوس کمانڈ کران روہن پوشن، سُہ اوس کمانڈ کران ڈیڈِ گنڈنس، بہٕ ترٛاوا مٲلِس ماجہِ ہُنٛد دیٖن؟ یہِ آز تہِ ونان، بل وجدنا علیہ آباءنا۔ ہے، اہن حظ، یہِ گوٚو تُہُنٛد حظ پوٚز، نہ حظ، اَسہِ نہ حظ چھُ اِنکار کینٛہہ، أسۍ حظ چھِ مانان۔ مگر وۄنۍ آیہِ نہ حظ پتہٕ پٮ۪ٹھ أسۍ یی کران کران، میٲنۍ بابس چھے نہٕ ژےٚ مُتعلق پتہ، تٔمۍ چھِ 30 ؤرین پٔرمٕژ بانگ، سُہ اوس فلٲنۍ صٲبس پتہٕ پتہٕ پکان۔ یی گوٚو حضرت عمرس۔ مکر تقلیدِ آبٲیی مہ سا وَن، مکر تقلیدِ آبٲیی مہ سا وَن، بہٕ مانے تی یہِ مونُم ماجہِ مٲلی، بہٕ مانے تی یہِ مونُم ماجہِ مٲلی۔ تیٚلہِ کیٛاہ؟ ژٕ رَٹھ حُکمِ پیمبر، ژٕ رَٹھ حُکمِ خدا، حُکمِ پیمبر، ژٕ رَٹھ حُکمِ خدا، حُکمِ پیمبر، بُزرگو بس یِمے زٕے حُکم پٲلے، بُزرگو بس یِمے زٕے حُکم پٲلے۔ عمر دپان، اثر تہٕ کوٚر مےٚ أمۍ کلامن، مگر سۭتۍ آو یاد، نہ، بہٕ چھُس ییٚمہِ خاندانُک، میون مول، میون بٕڈبب، میون جد، سُہ اوس فلٲنۍ فلٲنۍ جایہِ گژھان حٲضری دِنہٕ خٲطرٕ، دُہایی منٛگنہٕ خٲطرٕ، مےٚ پَزِ نہٕ مانُن۔ دَپان، کینٛہہ دۄہ گٔے، مےٚ دوٚپ، ہے، بہٕ کیٛازِ کَرٕ نہٕ یہِ فتنَے ختم؟ تلوار تُجِم تیز کٔرِتھ گری، تلوار تُجِم تیز کٔرِتھ گری درٛاس۔ مےٚ دوٚپ، از کَرٕ بہٕ یہِ معاملَے صاف، یعنی شہادتس واتناوَن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ۔ مےٚ دوٚپ، بہٕ کَرٕ یہِ اَکی لَٹہِ یہِ مسلہٕ صاف، بہٕ کَرٕ از یہِ کٲم۔ امام بیہقیَن اوٚنمُت، حضرت انس کَرٕ روایت رضی اللہ تعالیٰ عنہ، درٛاو عمر اَمی ارادٕ تلوار تیز کٔرِتھ، مگر وَتہِ سمکھیوس قبیلے بنی زہرہُک اکھ شخصا۔ بعضیو لیوٚکھمُت اَتھ یِمن، یہِ اوس قبیلے بنی نعیم۔ بہرحال، کمہِ قبیلُک اوس؟ شخصا اکھ سمکھیوس۔ أمۍ دوٚپُس، عمر، کور گژھنُک ارادٕ؟ ژٕ کوٚت درٛامُت آز صُبحٲے صُبحٲے؟ کوٚت درٛامُت آز صُبحٲے صُبحٲے؟ دوٚپنَس، ہے، وۄنۍ ووت وقت، فتنہٕ فساد ووت۔ ییٚتہِ چھُ فلٲنۍ صاحب دعویٰ کران، بہٕ چھُس نبی آخر الزمان صلی اللہ علیہ وسلم۔ وٕچھان چھُکھ نا، گرٕ گرٕ ؤژھ لڑٲے۔ نیٚچوٗ اکھ کتھ ونان، مول بیٛاکھ، بیٚنہِ اکھ کتھ ونان، بوے بیٛاکھ، بعضے خاندار اکھ کتھ ونان، گرٕ واجِنۍ بیٛاکھ۔ بہٕ ہسا کرٕ یہِ مسلے صاف، ہمیشہٕ خٲطرٕ کرٕ بہٕ یہِ صاف۔ تلوار چھس اتھس کٮ۪تھ۔ یہِ مسلمان لوٚگُس وننہِ، دوٚپنس، ہے یارا، مےٚ ون تہٕ ژٕ گۄڈٕ، پننہِ گرٕچ چھیا خبرا کینٛہہ؟ ژٕ چھُکھ درٛامُت یہِ مسلہٕ صاف کرنہِ تلوار ہٮ۪تھ، بڑٕ خشمہٕ سان چھُکھ، پننہِ گرٕچ چھیا خبرا کینٛہہ؟ حضرت عمرن دوٚپُس، تہِ کیٛاہ گوٚو مطلب؟ دوٚپنس، ژےٚ چھُے بوے تہِ بنیومُت، ژےٚ چھے بیٚنہِ تہِ بنیمٕژ مُسلمان، ژےٚ چھُے بیمہٕ تہِ بنیومُت مُسلمان۔ گۄڈٕ ہے پننہِ بیٚبہِ مُشُک، گۄڈٕ ہے پننہِ بیٚبہِ مُشُک۔ یہِ درٛاو تلوار ہٮ۪تھ شہادتس واتنہٕ۔ حالانکہ یِمو مسٲیلو سۭتۍ نہ چھِ دُنیہٕکۍ مسلہٕ حل گٔمٕتۍ، نہ گژھن از حل، نہ گژھن آیندٕ حل۔ اسلام چھُ بھایی چارٕچ دعوت دِوان، اسلام چھُ امنٕچ دعوت دِوان۔ مگر ییٚلہِ کانٛہہ جوان جٲہلی کرِ اوترٕکۍ پٲٹھۍ فلسطینس اندر، اورے یی حملہٕ کرنہٕ، پتہٕ چھُ رب العالمین دِوان طاقت بیٚیِس ہُمِس دُشمنس دند پھُٹراونہٕ خٲطرٕ۔ یہِ آواز تہِ آسہِ برونٛٹھ کُن، یہِ آواز تہِ۔ ورنہٕ چھُ اسلام بھایی چارٕچ تہٕ امنٕچ دعوت دِوان۔ أمۍ شخصن ییٚلہِ حضرت عمرس یہِ ووٚن، دوٚپنس، ہے، مےٚ چھُ باسان، ژٕ تہِ چھُکھ تیٚلہِ ظٲہر مُسلمان گوٚمُت۔ مےٚ چھُ باسان، ژٕ تہِ چھُکھ تیٚلہِ ظٲہر مُسلمان گوٚمُت۔ أمۍ دوٚپُس، کیٛاہ چھُس تہٕ کیٛاہ نہٕ، مگر پننہِ بیٚنہِ ہے خبر، بیٚیہِ پننِس بیمس ہے خبر۔ امہِ سۭتۍ ووٚتھ وارے حضرت عمرس، زیادے تیزی گٔیس۔ یہِ اوس ماننہٕ یِوان، یِہُنٛد خاندان اوس یِوان ماننہٕ یِمن معاملاتن اندر بڑٕ سخت مزاج۔ أمِس گوٚو امہِ سۭتۍ بیٚیہِ ہن تیزی، سیوٚدُے درٛاو بیٚنہِ ہُنٛد گرٕ۔ أہنٛزِ بیٚنہِ اوس ناو فاطمہ، بیمہٕ لالس اوسُس ناو سعید۔ سعید نہٕ سعیٖد، سیٖن عٲن یے تہٕ دال۔ ہمشیرس اوسُس ناو فاطمہ، بیمہٕ لالس اوسُس ناو سعید۔ اوٚت ییٚلہِ یہِ ووت آنگنس اندر یِہنٛدِس، اتہِ آیہِ قرآنِ مجیٖد پرنٕچ آواز۔ اتہِ اوس یِمن دۄن بٲژن کُس تام صحابی قرآنِ مجید پرناوان، یژھان اوٚتتھ تام نٲزِل ٲس گٔمٕژ، یژھان اوٚتتھ تام ٲس نٲزِل گٔمٕژ، یِمن یہِ پرناوان۔ یہِ کھوٚت سر جلدی ہیوٚر۔ حضرت عمر ہُمو ووٚٹ یہِ قرآنِ مجید، امہِ پتہٕ تھووُکھ کھٔٹِتھ۔ حضرت عمر لوٚگُکھ وننہِ، مےٚ آیہِ آواز، مےٚ آیہِ آواز۔ یکدم کوٚرُن حملہٕ گۄڈٕ پننِس بیمس سعید رضی اللہ تعالیٰ عنہس۔ تسٕنٛز گرٕ واجِنۍ حضرت عمر سٕنٛز بیٚنہِ آیہِ بچاونہِ تٔمِس، رٹ رٹ کرنہِ تٔمِس، سۄ تہِ کٔرٕن لہو لہان، سۄ تہِ کٔرٕن لہو لہان۔ ووٚنُس، تیٚلہِ ہاو مےٚ، تُہۍ کیٛاہ ٲسِو پران؟ کُس اوسوٕ پرناوان؟ مےٚ ہاو۔ بڑٕ حکمت کٔر حضرت عمر سٕنٛزِ ہمشیرن امہِ ساتہٕ فاطمہ یس ناو۔ حکمت کٔرٕن سنت مطابق۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، اگر مسلمانس شرارت آسہِ کھسان، کھڑا آسہِ، یہِ گژھِ پتھر بِہُن۔ اگر پتھر بِہتھٕے آسہِ، یہِ گژھِ تریش چیوٚن۔ یہِ چھُ علاج اتھ، بہتریٖن علاج اتھ، طبیعی علاج اتھ۔ حضرت فاطمہ ہن ووٚن یی۔ حضرت عمر دوٚپنس، عمر، بہٕ ہاوے ژےٚ سُہ کلام، تیٚلہِ یہِ بُتھ چھٔلِتھ گژھ غسل کٔرِتھ یہِ۔ امہِ کلامُک چھُ یوٗت عزت تہٕ اہتمام تہٕ احترام، یہِ ہیٚککھ نہٕ ژٕ پٔرِتھ۔ گۄڈٕ یہِ غسل کٔرِتھ۔ حضرت عمر گوٚو، دوٚپُن، وَلہٕ وٕچھٕے بہٕ۔ آو غسل کٔرِتھ، تیٖتِس کالس گوٚو تھوڑا ٹھنڈ پہن تہِ۔ تیٖتِس کالس گوٚو تھوڑا ٹھنڈ پہن تہِ۔ دوٚپنَکھ، کیٛاہ ٲسِو پران؟ یِم چھِ ٲسمٕتۍ اَمہِ ساتہٕ پران، طٰہٰ ما انزلنا الیک القرآن لتشقیٰ الا تذکرۃ لمن یخشیٰ۔ سورہ طٰہٰ ہٕکۍ ابتدٲیی آیات، ییٚمیُک معنی طٰہٰ، حروف مقطعات۔ امہِ پتہٕ ما انزلنا، اسہِ نہ حض کوٚر یہِ قرآن مجید نٲزِل الیک تۄہہِ کُن، یہِ قرآن کوٚر نہٕ نٲزِل لتشقیٰ، تُہۍ کیٛاہ ترٛٲیِو مشقتس اندر پنُن پان، تُہۍ کیٛاہ ترٛٲیِو مشقتس اندر پنُن پان، تکلیف واتنٲیِو پانس، الا تذکرۃ لمن یخشیٰ۔ البتہ یہِ حض چھِ نصیحتٕچ کتاب، یہِ چھُ دستور العمل تِہنٛدِ خٲطرٕ، یِم امہِ نِش کرن یہِ سبق حٲصِل، یِم امہِ نِش کرن یہِ سبق حٲصِل۔ اوے حض کوٚر اسہِ یہِ قرآن مجید نٲزِل۔ امہِ پتہٕ سورہ طٰہٰ ہٕکۍ بیٚیہِ آیات، یتھ اندر اللہ تعالیٰ برونٛٹھ کُن کران، برونٛٹھ کُن فرماوان، تنزیلا ممن خلق الارض والسماوات العلیٰ۔ یہِ چھُ کلام رب العالمین سُنٛد، ییٚمۍ آسمان کٔرۍ پٲدٕ، ییٚمۍ زٔمیٖن کٔرۍ پٲدٕ، ییٚمۍ کائنات کوٚر پٲدٕ۔ الرحمن علی العرش استویٰ، پانہٕ روٚٹُن استویٰ، قرار، عرش مجیدس پٮ۪ٹھ، علمہٕ سۭتۍ سُہ سٲرسٕے کائناتس احاطہٕ کٔرِتھ، مگر سٹرکچر تسُنٛد عرش مجیدس پٮ۪ٹھ قرار کٔرِتھ۔ یی چھُ ونان قرآن مجید بیٚین جاین تہِ، لہ ما فی السماوات والارض وما بینہما وما تحت الثریٰ۔ یہِ قرآن، رب العالمین حض گوٚو سُہ، ییٚمۍ آسمان کٔرۍ پٲدٕ، زٔمیٖن کٔرِن پٲدٕ، یِمن دۄن درمیان، یِمن دۄن درمیان چاند، ستارٕ، مریخ، باقٕے چیٖز، یِمن جاین تام وٲتۍ کینٛہہ لوٗکھ یا کوٗشِش چھِ کران واتنٕچ کینٛژن جاین، یہِ سورُے چھُ پٲدٕ کوٚرمُت رب العالمیٖنن تہٕ یہِ چھُ تہنٛدِس علمس اندر۔ مےٚ پیٚیہِ راتھ کتھ یاد، واریاہ آسن تِم ییٚتٮ۪ن ییٚلہِ تہِ زٮ۪نَے ٲسۍ، مےٚ چھُنہٕ سنہٕ یاد، ییٚلہِ نیل آرم سٹرانگ زوٗنہِ پٮ۪ٹھ کھوٚت، گۄڈٕنیُک ساینس دان نیل آرم سٹرانگ ییٚلہِ زوٗنہِ پٮ۪ٹھ ووت، واریاہو بڑیو بڑیو اہلِ علمو کوٚر انکار، دوٚپُکھ، ہے، یہِ چھُنہٕ مُمکِنٕے، یہِ نسا چھُنہٕ مُمکِنٕے، یہِ ہسا چھِ غلط یہِ وَنان۔ مگر وۄستادِ محترم میون مولانا محمد نور الدین علیہ الرحمہ، تٔمۍ لیوٚکھ مسلم کِس گۄڈٕنِکِس پیجس پٮ۪ٹھ، شاید ما آسہِ مےٚ موٗجوٗد فایلہِ اندر، بڑی درگت ہوئی اس خدا کی۔ عنوان اوس تمہِ مضموٗنُک، بڑی درگت ہوئی اس خدا کی۔ ہے، بہٕ ہسا چھُس یہِ مانان یِم کھٔتۍ، مگر یِم لوٗکھ زوٗنہِ ٲسۍ پرستش کران، تِم وٕچھِن سٲنِس خۄدایس کٔرٕکھ لتہٕ موٚنٛڈ۔ بڑی درگت ہوئی اس خدا کی۔ یہِ پیٚیہِ مےٚ راتھ یاد، تتہِ اوس وقت کم۔ بہرحال، میانہِ عرض کرنُک مقصد، یہِ سورُے رب العالمین سُنٛد پٲدٕ کوٚرمُت، اتھ پٮ۪ٹھ کنٹرول تٔمۍ سُنٛدُے چلان، اتھ پٮ۪ٹھ کنٹرول تٔمۍ سُنٛدُے چلان۔ یہِ یژھن تہِ تہِ کرن حضرت اللہ جل جلالہ جل شانہ۔ یِم آیات ییٚلہِ بوٗزۍ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، دوٚپُن، بڑٕ مٔدٕر چھِ یہِ کِتاب، بڑٕ مٔدٕرۍ چھِ یِم کلمات، بڑٕ شرٛپوٕنۍ چھِ یِم کلمات۔ گۄڈٕنِچ لٹہِ ٲس اکھ پوزیشن، ییٚلہِ رب العالمین یژھان کٲنٛسہِ ہدایت، دپان، یِم کلمات چھِ بڑٕ مٔدٕرۍ۔ امہِ پتہٕ ووت گرٕ، پننہِ بیٚنہِ پرٛژھُن، مےٚ وَن تہٕ، یُس تۄہہِ یہِ دعوت چھُو دِوان، یعنی رسول اللہ صلی اللہ علیہ وسلم، تِم کتہِ آسن وٕنکٮ۪ن تشریف فرما؟ أمۍ آسہِ نہٕ ووٚنمُت ادبہٕ سان یہِ تشریف فرما، أمۍ کیٛاہ آسہِ ووٚنمُت، اَسہِ پَزِ وَنُن، تِم کَتہِ آسن وٕنکٮ۪ن؟ یہِ لٔجِس وَننہِ، تِم چھِ زید بن ارقم سٕنٛدِس گَرَس اندر۔ زید بن ارقم اوس، ییٚتٮ۪ن وٕنکٮ۪ن چھُ صفا، ییٚتہِ پٮ۪ٹھ تۄہہِ صفا مروہ چھُو شروٗع کران، وۄنۍ چھُ تَتھ گرِل لٲگِتھ، برونٛٹھ اوس یَلَے، بہٕ چھُس کھوٚتمُت تور تہِ، وۄنۍ چھُ تَتھ گرِل لٲگِتھ، شیٖشہٕ گُمبد بنٲیِتھ۔ أتھۍ نٮ۪برٕ کنہِ ییٚلہِ نیرو، ییٚتٮ۪ن حمام ابی جہل چھُ، أتی چھُ زید ابن ارقم سُنٛد گرٕ اوسمُت۔ ہسٹری چھِ تی ونان، بلکہِ 93 اندر، 93 اندر اوس تتٮ۪ن ہوٹل اکھ، یتھ ناو اوس دارِ ارقم۔ تمی دۄہ آو مےٚ اندازس اندر، شاید چھُ زید بن ارقم أتی اوسمُت بسان، تہٕ اتی ٲسۍ امہِ ساتہٕ تشریف فرما حضرت رسول کریم صلی اللہ علیہ وسلم۔ صفا پہاڑی نٮ۪برٕ کنہِ کینٛہہ صحابہٕ صٲب، یِمن اندر آمُت حضرت حمزہ رضی اللہ تعالیٰ۔